अस्सलाम वालेकुम नाज़रीन, कशर खबरनामा हेत छुस बह साहिल अमीन तुहंदिस खदमतस मज हाजिर तो पेश खबरन हूं तफसील। मौजूदा सूरत हालस दौरान ये DRDO तरफ जम्मू कशीर बापत 2 कोविड हस्पताल कायम करनस मंजूरी दिन आय। तत जम्मू किस भगवती नगर इलाकस मज कोविड हस्पताल पे तमीरती काम मुकम्मल सपजमत। यथ दौरान अज अत इफ्तिताई तकरीब हुंद संज करना आव। जम्मू कशीर लेफ्टिनेंट गवर्नर मनोज सिन्हान ये आज कोविड हस्पताल इफ्तिताह कोर तत अत मौके पे मेंबर पार्लियामेंट जुगल किशोर इंतजामी बलपाय अफसर तो महकमे सेहत दोयम जिम्मेदार त मौजूद। तकरीब दौरान ये लेफ्टिनेंट गवर्नरस कोविड हस्पताल तो अम किस काम कारस हवाले मुकम्मल जान फराहम करना आय। तत लेफ्टिनेंट गवर्नर वोनमुत जम्मू तो कशीर मज 500 बिस्तर वाल कोविड हस्पताल कायम करने सत्य अत वबास मज मुब्तला मरीजन सही इलाज फराहम करने सत अत पे रोट लागनस मज त आसानी सपद। कोरोना वैक्सीन हवाले ये सोशल मीडिया पे क्या खबर मकबूल सपदन पत लूकन मज तशवीश पैद सपदमुत तत डायरेक्टर हेल्थ सर्विसेज कश्मीर डॉक्टर मुश्ताक अहमदन लूकन वोनमुत तिम गन अफवाहन कुन कान दिन बल्कि गि वैक्सीन नुन युत जन हिफाजत यकीनी बनाने यी। मैसेज है कि वैक्सीन बिल्कुल सेफ है। जो एक गलत मैसेज आया था इसको हमने वेरीफाई कराया। साइंटिफिक जो लोग हैं जिन्होंने वैक्सीन बनाते हैं और जो वैक्सीन के एक्सपर्ट्स हैं 100% जो परफेक्ट जो एक्सपर्ट्स हैं इसके साइंटिस्ट्स हैं उनसे बात करने के बाद पूरा ये उन्होंने ये कि इट इज़ 100% सेफ। कोई घबराने वाली कोई बात नहीं है और ये जो गलत न्यूज़ फैलाई है इस पे ध्यान ना दें। लोग आए वैक्सीन करें और कोरोना से बचें। हमने हर एक डिस्ट्रिक्ट में एक ऑक्सीजन प्लांट लगा जो 1000 LPM का उसमें कैपेसिटी है। हालांकि कहीं पे 2 भी लगे, कहीं पे सब डिस्ट्रिक्ट हॉस्पिटल नहीं लगे। हमने स्टार्टिंग में ही आपके CMO साहब ने जब हमारा ये डिस्कशन हो गया सर हमने इनको ये कहा कि छानपुरा हमने डेडिकेटेड रखा इसके लिए और वहाँ हमने ऑक्सीजन प्लांट एक इंस्टॉल कर दिया। विद इन डेज दूसरा भी वहाँ इंस्टॉल कर दिया हमने और वो एक परफेक्ट फैसिलिटी रहेगी हमारे बड़गाम एरिया के लिए। इसके अलावा जो इन्होंने केयर सेंटर्स खोले या सब डिस्ट्रिक्ट लेवल पे ऑक्सीजन कंसंट्रेटर्स है, बल्क सिलेंडर्स है, मीडियम सिलेंडर्स है और हर एक तरह का जो मेडिसिन है अवेलेबल है, कोई परेशानी नहीं है। यपर श्रीनगर मेडिकल कॉलेजस मज कायम कम्युनिटी मेडिसिनिक HOD डॉक्टर मोहम्मद सलीम खान अमे हवाले कत करान वोनमुत जो सोशल मीडिया पे मकबूल सपजम खबर बेबुनियाद तो लूकन पज न अत कुन जोन दिन। गुज़श्ता कई दिनों से सोशल मीडिया में एक खबर गश्त कर रही है कि एक फ्रांसीसी साइंसदान ने ये बात बताई है कि कोविड वैक्सीन लेने के बाद अगले 2 सालों में लोगों की अमवात हो सकती है। तहकीक में जब ये पता चला कि ये इंटरव्यू एक फ्रांसीसी खबर एजेंसी को दिया गया और जहां कहीं भी ये मेंशन नहीं किया गया है कि वैक्सीन जिन्होंने कोविड वैक्सीन लिया उनको मौत वाक़ा हो सकती है। सो ये एक पुरजोर तरीके पे बात की तरदीद की जा रही है। और दूसरी बात जो उन्होंने कहा कि वैक्सीन लेने के बाद कुछ वेरिएंट्स हो सकते हैं जिसकी वजह से आगे ये खदशा हो सकता है कि इन वेरिएंट्स की वजह से इन्फेक्शन बढ़ने के चांसेस बहुत ज्यादा हैं। आवाम तक मैं ये बात पहुंचाना चाहता हूं कि जब भी कोई वैक्सीन बनाया जाता है, जब उसकी तैयारी की जाती है तो कई मरहलों से गुजर के ये वैक्सीन बनाया जाता है और इन चीजों का ये ख्याल रखा जाता है क्या ये वाकई वैक्सीन लोगों के कारआमद हो सकता है या इसमें जो मुज़िर असरात हैं वो किस हद तक होते हैं। तो जब ये देखा जाता है कि ये वैक्सीन बहुत ही कारआमद हो और इसके असरात बहुत कम हो तभी जाके ये वैक्सीन आवाम तक पहुंचाई जाती है। आवाम से पुरजोर गुजारिश है कि इस वक्त दुनिया में लगभग 182 करोड़ वैक्सीन लग चुके हैं और आज तक ऐसी कोई सूरत हाल आगे नहीं आई है कि ये जो बात कही गई है कि वैक्सीन लगाने के बाद इन्फेक्शन और बढ़ सकता है और डेथ हो सकती है, ये कहीं भी देखा नहीं गया। सो आवाम से पुरजोर गुजारिश है कि जिस तरह उन्होंने पिछले कुछ दिनों या हफ्तों और महीनों में वैक्सीन लगाने के लिए जो उनमें जोश था उसको बराबर रखें और जहां कहीं भी अभी वैक्सीन लगने बाकी हैं ऐसे अशखास से गुजारिश है कि वो वैक्सीन लगाएं और जिनके 2nd डोज का टाइम आ रहा है वो भी अपना 2nd डोज लगा के खुद को और अपने अहल वयाल को और पूरी कम्युनिटी को कोविड के मुज़िर असरात से बचाएं। नाज़रीन इस जानन
خبرنامس مز مختلف ڈاکٹرن یم زن مختلف بیمارین حوالہ مہارت تھوان دعوت دیوان تاکہ موجودہ صورت حالس دوران یہ لوکن تان یمن بیمارین حوالہ صحیح زان واتناؤن تو ازکس پروگرامس مز تہ یدوہ ڈاکٹر صاحب دعوت دِژمٕژ تاہم تکنیکی خرابی کن ہیٚکۍ نہٕ أسۍ وقتس پہ تۄہہِ تام ڈاکٹر صٲبٕنۍ آواز واتنٲیِتھ یا یہ پروگرام واتنٲیِتھ تمہِ خٲطرٕ چھِ أسۍ معذرت خواہ تاہم چھِ اَسہِ سۭتۍ آز ڈاکٹر محمد یوسف ٹاک یمن نش أسۍ زانُن یژھو موجودہ صورت حالس دوران یدوہ أسۍ کورونا وائرس بلیک فنگس یا دویمن بیمارین ہز کت کرو تتہ کی بیمار تم تم زن مہلک بیمار تو یمنی مہلک بیمارین مز کرو ازکس پروگرامس مز کت کینسر بیمار حوالہ تو کینسر بیمار حوالہ یم زن کینسر پیشنٹ آسن مختلف گرن اندر تم لوگ ہکن کال کرت پروگرامس دوران تو تم ہکن ڈاکٹر صاحبس نش مفید مشور تہ حاصل کرت ڈاکٹر ٹاک صاحب پروگرامس مز تہد سٹھا خیر مقدم تو تہد معذرت خواہ کہ وقتس پہ ہیٚکۍ نہٕ أسۍ تۄہہِ تام وٲتِتھ کینٛہہ تہٕ بہرحال پروگرامس منٛز سپدِو تُہۍ شٲمِل گۄڈنیُکُے سوال یوٚتانۍ لُکھ اَسہِ سۭتۍ جُڑن تہٕ لُکن کیٛاہ آسہِ تۄہہِ پرٛژھُن میون روزِ اکھ سوال زِ یہِ پیلیٹِو میڈِسن یُس چھُ یہِ کیٛاہ چھُ تہٕ اَمہِ خٲطرٕ کیٛاہ چھُ کرُن أکِس پیشنٹس ساحل صٲب تۄہہِ پرٛژھوٕ یہِ واریاہ موضوٗع سوال پیلیٹِو میڈِسن چھُ اکھ سُہ یۄس یہِ میڈِکل سٔروِس اکھ چونکہ أسۍ چھِ وٕچھان یم تکلیف آسان چھِ یم زن تکلیف دیٖرِم تکلیف چھِ کرونِک یمن اِلنس بالکل یمن منٛز چھُ اکھ یُس أسۍ کینسرٕچ کتھ بیٚیہِ چھِ کینسرس علاوٕ تہِ کینٛہہ تکلیف تہٕ مگر مین چھُ اتھ منٛز حظ کینسرُک کیاہ اوس آز تام گژھان کہ یُس زن یہِ کینسرُک تکلیف چھُ آسان یمن چھُ پتہٕ کینسر تکلیف علاوٕ وۄنۍ کرو أسۍ یہِ کتھ کہ أکِس اکھ بٮ۪مار چھُ أمِس چھُ کینسرُک تکلیف أمِس چھُ میادس کینسر بالکل یم میادٕکۍ علامت أمِس امہِ علاوٕ چھِ کینٛہہ علامات أمِس آسان یم زن أمِس سٕنٛز یہِ زندگی ہُنٛد معیارِ زندگی چھُ امہِ سۭتۍ معیارِ زندگی مُتٲثر کران یُس زن اکھ کینسرُک بٮ۪مار چھُ آسان أسۍ چھِ وٕچھان کہ یہِ سٹڈی آیہِ وٕچھنہٕ کہ یم زن یم بٮ۪مار چھِ یمن چھُ 70 پٮ۪ٹھ 60% پیشنٹ چھِ آسان تِم یمن زن دگ چھِ بالکل مین نشٲنی چھِ یمن منٛز دگ آسان بیٚیہِ چھُ یُس کینسرُک بٮ۪مار چھُ آسان أمِس چھُ حظ آرام چھُنہٕ أمِس آسان کِہینۍ أمِس چھُنہٕ یہِ ہسا یہِ أمِس چھنہٕ بۄچھِ آسان کینٛہہ أمِس چھُ کُنہِ ساتہٕ شاہ کھالنس منٛز تکلیف گژھان یم سٲری علامت یم أمِس سٲری یم تکالیف چھِ آسان امہِ سۭتۍ چھُ اوور آل یُس أمِس بٮ۪مار سُنٛد معیارِ زندگی چھُ یا یم زن أمِس سۭتۍ وٲلۍ أہٕنٛدۍ عزیٖز و اقارب چھِ رشتہٕ دار چھِ سۭتۍ وٲلۍ بچہِ چھِ باقٕے فیملی چھِ تِم چھِ امہِ سۭتۍ ذہنی طور منتشر گژھان بالکل وۄنۍ یُس یہِ پیلیٹِو کِیر سٔروِس چھِ پیلیٹِو کِیر سٔروِس ہُنٛد کانسیپٹ چھُ یہِ کہ أسۍ کرو أکِس بٮ۪مارس یُس زن اُہُنٛد معیارِ زندگی چھُ أسۍ چھِ کینسرس خٲطرٕ چھِ أسۍ دِوان یُس کینسر بٮ۪مارِ خٲطرٕ اتھ چھِ أسۍ پنُن پانس ٹریٖٹمنٹ دِوان سُہ چاہے تتھ أسۍ کیٖموتھیرپی چھِ دِوان ریڈیو تھیرپی چھِ دِوان مگر امہِ سۭتۍ یُس زن یہِ کیٖموتھیرپی چھِ ریڈیو تھیرپی یہِ چھُ تکلیفس علاج یہِ چھُ کینسرس علاج مگر سۭتۍ سۭتۍ یُس أمِس بٮ۪مارِ سٕنٛز یہِ معیارِ زندگی چھِ یہِ معیارِ زندگی گژھِ یِہٕنٛز طبی یہِ ہسا یہِ نظریہ کِنۍ کِتھ کٔنۍ گژھِ یِہٕنٛز یہِ معیارِ زندگی امپروٗ یہِ چھُ اکھ چیٖز اتھ بالکل دوٚیِم چیٖز چھُ ییٚمہِ ساتہٕ یہِ اِنسانس کٲنٛسہِ اِنسانس یہِ تکلیف لگہِ یُس أسۍ ونان چھِ یِم کینسر یا یِم زن دیٖرِنہٕ تکلیف چھِ یِم زن اِنسانس پتہٕ یہِ ہسا یہِ أمِس سۭتی پکان چھِ وُمبرِ یِمن منٛز چھُ اِنسان ذہنی طور تہِ منتشر گژھان بالکل یہِ چھُ سایکولجکلی بِچارٕ ڈِپریس گژھان ترٛیٚیِم چیٖز چھُ أمِس یُس زن اُہُنٛد روزگار چھُ یُس زن اُہُنٛد پنُن ژوٚٹ کماونُک یہِ چیٖز چھُ آسان یہِ چھُ مُتٲثر گژھان کیازِ واریاہن چیٖزن منٛز چھُ پتہٕ ییٚمہِ ساتہٕ یہِ کمزور گوٚو یہِ چھُنہٕ ہٮ۪کان پنٕنۍ سۄ بالکل ڈاکٹر صاحب اگر کت کرو یس انسانس یہ مہلک بیمار لگہ اللہ تعالیٰ کرن یمو بیماریو نش تھین پرٛٮ۪تھ أکِس دوٗر تہٕ نہ صرف سُہ بیمار بلکہ چھِ معاشی حالت تہِ تمہِ خاندانٕچ وٕچھنہٕ یِوان تمہِ گرٕچ وٕچھنہٕ یِوان سٮ۪ٹھٕے کمزور تِکیازِ اتھ چھُ اکھ کثیٖر رقم اکھ خرچس لگان بیٚیہِ تہِ کینٛہہ چھِ سوال مےٚ نِش مگر امہِ برونٛہہ زِ تِمن پٮ۪ٹھ کرو کتھ کینٛہہ کالر چھِ اسہِ سۭتۍ وٕنکیٚن گۄڈٕ نِمو پروگرامس منٛز یِمن فون کال یِم کران چھِ اسہِ یِہُنٛد وٕچھو یِمن کیٛاہ آسہِ ڈاکٹر صٲبس پرٛژھُن ہیلو السلام علیکم وعلیکم السلام ڈاکٹر صٲب چھِ بوزان تُہۍ ؤنِو کتہِ پٮ۪ٹھ چھُو کیٛاہ چھُو ڈاکٹر صٲبس پرٛژھُن أسۍ حظ چھِ کھۄنموٗز پٮ۪ٹھ جناب سرینگر کھۄنموٗز پٮ۪ٹھ ؤنِو اَسہِ حظ کٔر اوترٕ ویکسیٖن حظ یِمو حظ ووٚن یہِ دوٚیِم اِنجیکشن تہِ کرُن لگ بگ 3 رٮ۪تھ یہِ چھا صحیح کِنہٕ گۄڈے بالکل بوٗزِو تُہۍ آز چھُ اَسہِ موضوٗع بدل مگر چوٗنٛکہِ وۄنۍ پرٛژھوٕ تۄہہِ ویکسیٖنس حوالہٕ یہِ کتھ اتھ چھِ وِزِ یم زن گایڈ لاین چھِ اتھ یم زن مٲہِر امِچ گایڈ لاین دِوان چھِ یُس زن وٕنکیٚس چھِ ونان یم زن مٲہِر چھِ تِم چھِ ونان وٕنکیٚس یہِ حظ ہٮ۪کو أسۍ 3 رٮ۪تھ 12 ہفتہٕ
ٹھیک 8 پہ 10 ہفتن تام ات کہین ات برابر ات تمو مشور ات تمو مشور وون تتھے کن بالکل گھن تھی ات پریشان گھن ضرورت بالکل بیاکھ کالر ڈاکٹر صاحب اس ہلو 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 ون تو کت پہ ناو کیا ڈاکٹر صاحبس کیا پرژھن تم تہذ کت بوزان السلام علیکم السلام علیکم وعلیکم السلام ہاں ونیو حظ جاوید احمد ویکسین کریں ضروری وچ ویکسین ضروری کرن ویکسین انتہائی ضروری ویکسین انتہائی ضروری یم زن لاگ دار بیمار آسان یمن خاطر انسانس ویکسینے بچاون حظ بوڑ بچاون ویکسین کیا کران یہ جسمس مز تیت نظام کران پید یت زن یہ بیمار انسانس لگہ نہ کی تو ویکسین کرن واریاہ ضروری ڈوز کرن بالکل بالکل بوزو تھی یہ مرضی پہ کی بہ ڈوز یسا کرن 2 ڈوز یسا کرن ات سٹینڈرڈ گائیڈ لائن یہ زن ماہرو ات وونمت 2 ڈوز کریں پنس بھرپور میاد پتہ انجیکشن کر بھرپور میاد 3 ریت پتہ 2 ڈوز بالکل ڈاکٹر صاحب بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ ہلو ہلو السلام علیکم وعلیکم السلام ؤنۍ تو کتہِ پٮ۪ٹھ چھُ ناو کیٛاہ چھُ ڈاکٹر صٲب چھُ بوزان بہٕ چھُس بارہمولہ جناب مےٚ چھُ رگن جوڑن دود بیٚیہِ چھُ پتہٕ رگن مےٚ چھُ تھوٚد بنان وۄتھُن جناب تہٕ بیٚیہِ چھِ مےٚ کڈنی کہیں تہِ جناب غلام محمد صوفی غلام محمد صاحب اس تھی جوڑن ہز کت جناب زٕ چیٖز جناب ات مز 2 چیٖز ات مز 2 چیٖز تۄہہِ مٲہِر ڈاکٹرس پننس سمکھُن سُہ کرِ تۄہہِ تشخیص یہ تۄہہِ جوڑن ہُنٛد مسلہٕ چھا یا ریٖحُک مسلہٕ چھا ات چھُنہٕ تمہِ آیہِ غلط پٲٹھۍ پانے دوا کھیوٚن یا میڈیکل شاپ پٮ۪ٹھ دوا پھٔلِو انٕنۍ پتہٕ کٔرِو تُہۍ ہٕنٛزِ کنہِ ہٕنٛز کتھ جی بیٚیہِ گوٚو مےٚ مٔنٛزۍ جناب مٔنٛزۍ اوسُس بہٕ جناب مےٚ اوس گوٚمُت سوٗجن مےٚ اوس کھۄر تہِ ؤنیٛومُت کڈنی جسم سٲلِم ؤنیٛومُت جناب بہٕ چھُس نہٕ جناب ہٮ۪کان پٔکِتھ کِہیٖنۍ آز چھُ پرٛٮ۪تھ کُنہِ چیٖزس علاج صرف چھِ ضروٗرت امِچ کہِ تُہۍ گٔژھِو أکِس مٲہِر ڈاکٹرس سُہ کرِ تۄہہِ گۄڈٕ پوٗرٕ تشخیٖص تکلیٖف کیٛاہ چھُ تمے حساب مِلہِ تۄہہِ علاج تہٕ انشاء اللہ تُہۍ گٔژھِو ٹھیٖک اچھا یہِ ڈاکٹر صٲب کتہِ نس بیٚہوان جناب تۄہہِ میلہِ تُہۍ چھِو نا تُہۍ کتھ جایہِ چھِو باسان بارہمولہ جناب بارہمولہ بارہمولہ ؤسِو تُہۍ ڈسٹرکٹ ہسپتال تۄہہِ سمکھِ اتہِ مٲہِر ڈاکٹر صٲب بالکل ڈاکٹر صاحب بیٚیہِ کینٛہہ کالر چھِ اَسہِ ہلو ہلو ؤنۍ تو گلشن چلہِ پہ اہن حظ آ ؤنۍ تو پنُن ناو کتہِ پٮ۪ٹھ چھُ ڈاکٹر صٲب چھُ بوزان تُہنٛز کتھ بالکل پرژھ تو ڈاکٹر صٲبس کیٛاہ چھُ پرژھُن ہلو دوٚپُم ڈاکٹر صٲبس کیٛاہ چھُ پرژھُن پرژھ تو ہلو السلام علیکم وعلیکم السلام بہٕ جناب چھُس 58 ایج مسز تہِ چھِ مےٚ 56 اَسہِ چھُ وُنہِ ویکسیٖن کرنٲے ظہوٗر احمد چھُ مےٚ ناو جناب اَسہِ چھُ وُنہِ ویکسیٖن کرنٲے مگر مےٚ چھِ گژھان کینٛہہ دوہو سۭتۍ ایلرجی سیپٹران ٹیٖزال سۭتۍ اگر بہٕ زٔمیٖنس پٮ۪ٹھ پکہٕ کچھ آسہِ نا تتٮ۪س تمہِ سۭتۍ گژھان ایلرجی مےٚ ما اَنہِ انجیکشن صحت وحت کینٛہہ گۄڈٕنیتھ کرن تِم کٲم تہٕ تۄہہِ دِ یُس تتہِ میڈیکل ٹیٖم آسہِ ویکسیٖن کران تِم کرن تۄہہِ پوٗرٕ مُلٲزم تِم پرژھن تۄہہِ پوٗرٕ یِم سوالات تمہِ پتہٕ ییٚلہِ تِم ویکسیٖن کرنہٕ پتہٕ تھاون تِم تۄہہِ پننِس نگاہ داشتس منٛز گۄڈٕ یوٗت کال باسہِ سورُے کینٛہہ چھُ ٹھیٖک ییٚلہِ تہِ باسہِ سورُے کینٛہہ چھُ ٹھیٖک تمہِ پتہٕ سوزن تِم گرٕ تۄہہِ تُہۍ مت گٔژھِو اتھ منٛز فِکرِ منٛز کینٛہہ تُہۍ چھِو ذمہٕ دار ٹیٖمس تتٮ۪تھ تِہنٛدِس بالکل حالانکہِ سون موضوع بالکل پوٗرٕ ییٚلہِ تُہۍ مےٚ اوس امہِ برونٛٹھ کورونا گوٚمُت بہٕ اوسُس پازٹِو دسمبرس منٛز سۭتۍ مگر اللہ تعالیٰ کوٚر سورُے مہربٲنی تہٕ أسۍ گٔے گژھٕے منٛز ٹھیٖک اَسہِ روٗد آکسیجن سسٹم تہِ ٹھیٖک سورُے وۄنۍ چھُ مےٚ یِہوے ویکسیٖن کرُن وۄنۍ چھُس أتھۍ کھوژان مےٚ گژھِ نہٕ ایلرجی پوٚتُس مےٚ چھِ وُلٹہٕ ایلرجی پوٚتُس گژھان نہ حظ کِہینۍ چھُنہٕ پرواے تۄہہِ وٕچھِو یُس تۄہہِ میڈیکل ٹیٖم آسہِ تتہِ تِم وٕچھن گۄڈٕ پوٗرٕ تمہِ پتہٕ کرن تِم تۄہہِ ویکسیٖن بالکل ڈاکٹر صاحب حالانکہِ موضوع سون اوس أزکِس پروگرامس منٛز بیاکھ اکھ یتھ پٮ۪ٹھ أسۍ کتھ ٲسۍ یژھان کرٕنۍ تہٕ اَسہِ اوس شاید
उम्मीद ज लुक तक तथ पे कत मगर इस मौजूद सूरत हाल कोरोना वैक्सीन ब्लैक फंगस तो लुकन अक्सर जहनस मज वनकन ये तो बे क्या कॉलर इन सत करो कत वो क्या यन जान हेलो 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 वन तो नाव क्या कत पे डॉक्टर साहब तुज कत बोजान तिमन क्या पृछुन अच्छा अच्छा बस एयरटेल पे काउंसलर छुम नाव जी काउंसलर वनियो वनियो पे मैं करे ओत्र शुगर टेस्ट फर्स्ट मैंने शुगरी मे द्राव 205 नमथन फर्स्ट वन मे जंग पे कन दाग तिम पे कन दागन सही पीन शंगन वक्त वन शोंगन थोद वन मे दीता मशवर बह क्या डॉक्टर साहब क्योंकि तुम शुगर टेस्ट कोर्मुत अम हिसाब बसान तुम डायबिटीज तुम शुगर तकलीफ डॉक्टर साहबस आइडिया कि पतमन 3 रेतन कोता शुगर कोता ठीक रोदमुत या कोता खराब रोदमुत तमी हिसाब डॉक्टर साहब पूरा तुम मौजून ट्रीटमेंट सह कर पे करो तुम अमिक कोट दग हिज कत अत मन शुगर तकलीफ अत चीज सत ठीक यह अमिच अलामत तुम समझो पन्नस शुगर पे डॉक्टर साहब आस माहिर डॉक्टर साहब आस तूत आज शुगर तकलीफ यह हिंदुस्तान मं 10% लुकन तकलीफ शुगर सो शुगर आज तमें आय तकलीफ मान कह बल्कि अत मज कर इंसानस कह जिंदगी मज कह यह तर्ज जिंदगी अत मज कह चेंजेस करें तो शुगर अत सत पानस सती पकन शुगर पन दोस्त बनान यह अल्लाह ताला रचन तुम गि हावी गन तुम पे कह बिल्कुल डॉक्टर साहब बे क्या कॉलर अम पे करो कैंसन मुद्दन पे कैंसर सवाल कत कर तथ पे करो कत मगर क्या कॉलर बे हेलो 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 अस्सलाम वालेकुम वालेकुम सलाम वनियो कत पे नाव क्या डॉक्टर साहब बोजन तुज कत नाव उल्फत जान कानल वन प्रिस तो डॉक्टर साहब क्या पृछुन डॉक्टर साहब उल्फत जान वनियो डॉक्टर साहब पृछने का सवाल वनियो वनियो हेलो हेलो बिल्कुल डॉक्टर साहब बोजन तुम वनियो पन कत डॉक्टर साहब पृछने सवाल कि मे म्याद पकन मे वो 20 वरी म्याद पकन ज्यादा से ज्यादा मे बन कहीं तक खोन मे गसन पे अम सह आब मे गसन ज्यादा मे ज्यादा म्याद पकन मैं अम मूजूब कोर मे वैक्सीन तक मे मे म्याद ज्यादा प्रॉब्लम गसन हेलो बिल्कुल तकलीफ हेलो उल्फत जान तुम रटो जवाब पन्ने सवाल म्याद चकान अत करें अत अकिस डॉक्टर साहब इलाज थवन तुम खेन चेनस मज खास एहतियात कर नंबर 1 नंबर 2 जन तुम यह म्याद तकलीफ अत वैक्सीनस अत वैक्सीनस अत असर कहें तुम हेकि वैक्सीन कर बल्कि गि वैक्सीन कर बिल्कुल डॉक्टर साहब ब्या कॉलर निमोन प्रोग्रामस मज हेलो हेलो अस्सलाम वालेकुम वालेकुम अस्सलाम मख्तसरन वनियो डॉक्टर साहबस पन सवाल कत पे क्या नाव सवाल क्या बाज हफ्त इंतजार कर ऑन्कोलॉजी सिस्टम बिल्कुल बिल्कुल वो प्रिस डॉक्टर साहबस क्या वनियो वनियो मे गरिक सी रेक्टम 2010 हेलो हाँ 2010 तमिस हेका बह वैक्सीन कर तुज आवाज साफ कह हेलो सी रेक्टम 2010 हेलो हेलो हाँ डॉक्टर जी जी क्या हेलो हेलो सवाल डॉक्टर साहब बोजन हेलो डॉक्टर साहब बोजन तुम वनियो हेलो तुम शायद टीवी वॉल्यूम ज्यादा तुम इको कॉल गई ड्रॉप डॉक्टर साहब ब्या कॉलर निमो अम पे प्रोग्राम वक्त योतन अंद वातन हेलो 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 हेलो
ون تو کیا پرسن ڈاکٹر صاحبس ناو ون تو کت پہ مختصرا پرسو ڈاکٹر صاحبس مشتاق احمد کھادنیار پہ بارہمولہ کھادنیار پہ زور تھوڑا کرو پن ولیوم ہائی پہمت یہ ڈاکٹر صاحب بوز بس کھادنیار بارہمولہ پہ پرس تو ڈاکٹر صاحبس کیا پرسن مشتاق احمد مے گو 2019 پہ گو مے اخ سائڈ بہت 2019 پہ گو مے اخ سائڈ بہت پتہ گیس بہ ڈاکٹر صاحبس نشن اور سورا میڈیکل سور لیکن 2-3 ؤری گئی گھنس سہ کیا وہ ونان کووڈ ہسا ون سا گھن کی وچن گھان کی ہلو ہلو بس تم 2-3 ؤری گئی گھن سی تور سورا میڈیکل انسٹیٹیوٹس مز ڈاکٹر صاحب یہ دیتو جواب تو تم پتہ تہ کیا ونکس اس اخ سائڈ ونان بہت یہ گو مکمل پہ بہت یہ گو مکمل بہت بہ گیس بہت تو پتہ گیس بہ انکانشیس پتہ گوس بہ ٹھیک تو مگر ونکس مے اخ سائڈ بہت اہن وۄنۍ کیٛاہ چھُو تُہۍ کیٛاہ کٲم ٲسِو کران اَمہِ برٛونٛٹھ تُہۍ کیٛاہ کٲم چھِو آز کران تُہۍ کیٛاہ کٲم ٲسِو اَمہِ برٛونٛٹھ کران تُہۍ کیٛاہ کٲم چھِو آز کران اَمہِ برٛونٛٹھ کیٛاہ کٲم ٲسِو تُہۍ کران اَمہِ برٛونٛٹھ اوسُس بہٕ سٔروِس کران اچھا کتھ منٛز ٲسِو کران سٔروِس پتہٕ گوٚوُس بہٕ سورا میڈیکل انسٹیٹیوٹ تتہِ مےٚ آیہِ ویٖکنیس بہٕ اوسُس ایمپلاے فارسٹس منٛز سروس اوسُس بہٕ کران وایلڈ لایفس منٛز بالکل ڈاکٹر صاحب سے ہمارا رابطہ جو ہے سپد منقطع ہم ڈاکٹر صاحب کت کر آج اس موضوع تھومت تاہم ونکن موجودہ صورت حالس دوران یت پہ لوکن کورونا وائرس کی موجودہ صورت حال بنیومت تو ڈاکٹر صاحبس تہ اکثر کورونا وائرس حوالے لوکو طرف پرچھن تو تکنیکی خرابی کن ہیٚکہِ نہٕ تہ تام برابر وقتس پہ پروگرام واتن تمہ خاطر معذرت خواہ فی الحال ونو تہ یہ ازک ڈاکٹر سن ڈاکٹر محمد یوسف ٹاک صاحب یم زن کت کران تو کینژن یم کالر اس جڑے تمن دتک مفید مشور تہ فی الحال قشرس خبرنامس مز یوتُے تُہۍ روٗزِو وٕچھان گُلستان نیوز مےٚ دِیِو اجازت خدایس حوالہٕ